اعتکاف کرُن، کان کحجتین و عمرتین، زن تہِ کرن زٕ مقبول حج اور زن تہِ کرن زٕ مقبول عمرہ۔ فرموکھن، المعتکف یعتکف الذنوب، اعتکاف کرن وول چھُ گۄناہو نِش بالکل پاک تہٕ مبرہ روزان۔ اور یِہوٚے چھُ ساروی کھۄتہٕ بٔڑ دولت۔ یِہوٚے کیٛاہ چھِ ساروی کھۄتہٕ بٔڑ دولت۔ لہذا تُہنٛدِس خدمتس منٛز چھِ یہِ تہِ گُزٲرِش، یِم حضرات وٕچھِو، ییٚمہِ ساتہٕ روزِ قیامت سون فلاں خان تہِ یی وٕچھنہٕ، فلاں خان تہِ، نمازِ ہُنٛد خان تہِ، زکوٰۃ ہُنٛد خان تہِ اور صدقُک خان تہِ یی وٕچھنہٕ، اور اتھ منٛز آسہِ تمام خان آسن بٔرِتھ، لیکن سون اعتکافی خان آسہِ خٲلی، تمہِ ساتہٕ گژھِ اَسہِ حسرت تہٕ افسوس۔ اس لیے یِمن حضراتن گُنجٲیش چھِ، سمجھ آوا؟ وقت کٔرِتھ اعتکافس منٛز بیٚہمو ضروٗر، اُمتس خٲطرٕ کرو دعا، پانس خٲطرٕ کرو دعا، بستی خٲطرٕ کرو دعا، بستی ہٕنٛدٮ۪ن افرادن خٲطرٕ کرو دعا۔ یہِ چھُ اَسہِ پٮ۪ٹھ سارنٕے خٲطرٕ لٲزِم۔ اللہ تعالیٰ دِنۍ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ مختصر کرٕ بہٕ عرض، زکاتُک یُس پونٛسہٕ ہیٚکِو تُہۍ، سُہ ہیٚکِو بیت المالس منٛز، بیت المال چلاوَن وٲلۍ آسن، تِم ہیٚکن پننہِ طور سُہ مسلہٕ خرٕچ کٔرِتھ ہر کُنہِ جایہِ۔ اور دوٚیِم چیٖز، محلس منٛز کانٛہہ غریٖب آسہِ، تٔمۍ سُنٛد تہِ تھاوو خیال۔ اور ترٛیٚیِم چیٖز، تۄہہِ چھُ ییٚتہِ قریٖبس منٛز تُہُنٛدُے ادارٕ چلان، مدرسہ جامع شمس العلوم، اَمیُک چھُ تۄہہِ سٮ۪ٹھاہ زیادٕ خیال تھاوُن، سٮ۪ٹھاہ زیادٕ خیال۔